أسۍ گٔے کرکٹ بٕزۍ۔ 4-4 گھنٹہٕ راوراوو أسۍ نِلندرُسس منٛز، ہایر سیکنڈری منٛز۔ تَلہٕ حظ 2 گھنٹہٕ بِہِو مسجد منٛز، جڑ کوٗتاہ چھُ یِوان؟ اَڑٮ۪ن چھُ تیوٗت جڑ یِوان، تِم ژَٹن پَلو۔ تِم أسۍ کر نیرو مسجد منٛز نٮ۪بر؟ رمضان چھُ یِنہٕ وول، اللہ تعالیٰ واتنٲیِن أسۍ رمضانس۔ پتہٕ دِیِن رۄب روزٕ تھاونُک توفیق، پتہٕ دِیِن رۄب قیام اللیل کرنُک توفیق، تراویح وغیرہ، شب بیدٲری، اللہ تعالیٰ دِیِن پتہٕ امیُک توفیق۔ یہِ رمضان چھُنہ واتان، محلن منٛز چھِ کتھٕ لگان اورٕ یورٕ، پانہٕ ؤنۍ أکِس بیٚیِس فونس پٮ۪ٹھ، "وَن سا کوٗتاہ وقت دِوان یہِ؟" دَپان چھُ، "سون چھُ دِوان 50 مِنٹ۔" دَپان چھُ، "تیٚلہِ ترٛوو سٲنۍ تُہُنٛد تہِ پَتھٕے، سُہ چھُ 40 دِوان۔ پگہٕے پٮ۪ٹھ یِمَے بہٕ تہِ اوٗرۍ۔" أسۍ چھِنہٕ مسجد منٛز بِہُن پسنٛد کران، اَسہِ چھُ جڑ یِوان مسجد منٛز بیٚہنہٕ سۭتۍ۔ أسۍ چھِ اَژنہٕ برٛونٛہہ گۄڈٕ نیرنٕچ تیٲری کران۔ أسۍ چھِ مسجد اَژان جمعہ دۄہ، گۄڈٕ وٕچھان گرِ کٔژ مِنٹ روٗدۍ۔ 10 مِنٹ ییٚلہِ روزن، اَدٕ اَژو أسۍ کیٛاہ بوزنہِ؟ واز بوزنہِ۔ پتہٕ یِمن پرٛژھو، "تُہۍ کیٛازِ نہٕ اَژان برٛونٛہہ؟" دَپان، "یہِ کیٛاہ چھُ پران اَتہِ؟ ہے، یہِ کیٛاہ وَنہِ اَتہِ؟" عبداللہ ابن مبارک، عظیم محدث رحمت اللہ، یہِ اوس شُرٮ۪ن ہٕنٛدٮ۪ن مجلسن منٛز گژھان واز بوزنہِ، یوٗت عظیم محدث، أمِس پٮ۪ٹھ چھُنہٕ جرح کوٚرمُت کٲنٛسے۔ تقریباً چھُنہٕ عبداللہ ابن مبارکس پٮ۪ٹھ جرح کوٚرمُت کٲنٛسے۔ ییٚلہِ علماء چھِنہ أمۍ سُنٛد تعارف دِوان، عبداللہ ابن مبارک سُنٛد، بعضو چھُ أمۍ سٕنٛدِس تعارفس منٛز یُتُے لیوٚکھمُت، یہِ چھُ عبداللہ ابن مبارک، یی چھُ أمۍ سُنٛد تعارف، یِہوٚے چھِ أمۍ سٕنٛز انٹروڈکشن۔ یعنی مزید چھَنہٕ اَتہِ وننٕچ ضروٗرت۔ عبداللہ ابن مبارک گوٚو عبداللہ ابن مبارک رحمت اللہ، یوٗت عظیم محدث، یہِ گوٚو شُرٮ۪ن ہٕنٛدٮ۪ن مجلسن منٛز گژھان واز بوزنہِ۔ پتہٕ ٲسۍ أمِس پنٕنۍ شاگرد پرٛژھان، "نہ حظ، یِم چھِ بچہِ، یِہُنٛد واز بوزنہِ چھِو تُہۍ گژھان؟" عبداللہ ابن مبارک اوسُکھ دپان، "ممکن چھُ یِہنٛدِ دہنہٕ نیرِ کانٛہہ کتھ یۄس نہٕ مےٚ پتہ آسہِ کینٛہہ، سۄ بنہِ میانہِ نجاتُک بٲعث۔" أسۍ چھِ گۄڈٕ وٕچھان مسجد منٛز کُس چھُ واز پران۔ اگر یہِ میانہِ منہٕ مُطابق واز پرِ تہٕ تیٚلہِ بوزٕ بہٕ، اگر یہِ میانہِ منہٕ مُطابق واز پرِ نہٕ کینٛہہ، ہرگز چھُنہٕ یہِ گژھان۔ ژٕ گژھ امہِ نیتہٕ کہِ ممکن چھُ أمۍ سٕنٛدِ دہنہٕ نیرِ کانٛہہ تِژھ کتھ یۄس چانہِ تہِ نجاتُک بٲعث بنہِ تہٕ اسٕنٛدِ نجاتُک تہِ بٲعث بنہِ۔ محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رہ گئی رسم اذاں، روح بلالی نہ رہی، فلسفہ رہ گیا، تلقین غزالی نہ رہی۔ مسجد مرثیہ خواں ہے کہ نمازی نہ رہے، یعنی وہ صاحب اوصاف حجازی نہ رہے۔ حمد و ثنا، بزرگی و برتری اللہ رب العالمینس کُن حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن طویل مدت گزرنہٕ پتہٕ یہِ موقعہٕ فراہم کوٚر، أسۍ کٔرِن یتھ بستی اندر جمع، کٔرِن اللہ تعالیٰ یہِ جمع گژھُن پننِس دربارس اندر قبول۔ درود تہٕ سلام ٲسِن امام کائنات سید المرسلین محمد رسول اللہ صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ ہن مبعوث فرمٲے اسہِ کُن۔ اللہ تعالیٰ ہن کوٚر وحی تِمن کُن نٲزِل، امانت دٲری سان واتنو اللہ تعالیٰ سُنٛد پیغام انسٲنیتس تام، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛز رحمت ٲسِن تمام اصحابن رضوان اللہ علیہم اجمعین۔ اللہ تعالیٰ سٕنٛز رحمت ٲسِن تابعین عظامن، اتباع تابعینن، بزرگان دینن، اولیاء کاملینن رحمہم اللہ علیہم اجمعین۔ اللہ تعالیٰ دِیِن یور یِنہٕ والٮ۪ن تہِ پننِس رحمتس منٛز جاے۔ حمد و ثنا تہٕ درود و سلام بعد، مسجد چھِ مسلمانن ہٕنٛدِ عبادتُک مرکز۔ مسجد چھِ مسلمانن ہٕنٛدِ تربیتُک مرکز۔ مسجد چھِ مسلمانن ہٕنٛدِ روحٲنی سکوٗنُک مرکز۔ اوے چھِ اسلامس اندر خاص اہمیت مسجد دِنہٕ آمٕژ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، سنن ابن ماجہ چھِ روایت، ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی حدیث۔ نبی مکرم صلی اللہ علیہ وسلم بیان کران، احب البلاد الی اللہ تعالی مساجدها وابغض البلاد الی اللہ اسواقها۔ مسجد ہٕنٛز اہمیت، امہِ پتہٕ ونہٕ بہٕ مسجد ہُنٛد کردار۔ شاید چھِ مسجد ہٕنٛدِس اہمیتس یہِ اکوے حدیث اجاگر کران۔ پتہٕ گٔے قرآنٕچ آیت، انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ پتہٕ گٔے قرآنٕچ آیت، وان المساجد للہ۔ یہِ مسجد چھنہٕ تۄہہِ اندر کٲنٛسہِ کُن منسوٗب، نہ کُنہِ جمٲژ کُن، نہ کٲنٛسہِ شخصس کُن، نہ کُنہِ تنظیٖمس کُن۔ رۄب دپان، وان المساجد للہ۔ یہِ مسجد چھِ منسوٗب اللہ تعالیٰ ہس کُن، یہِ چھُ رۄب سُنٛد گرٕ۔ مسجد ہٕنٛز اہمیت چھِ شاید یتھ حدیثس منٛز بہتریٖن پٲٹھۍ واضح آمٕژ کرنہٕ۔ قرآن چہِ زٕ آیتہٕ ونہِ مےٚ، سۄ امپورٹنس گٔے الگ۔ حدیثس منٛز یۄس اہمیت ییٚمِچ بیان آیہِ کرنہٕ، احب البلاد، اللہ تعالیٰ ہس چھِ روئے زمین اندر پسندیدٕ تریٖن جاے۔ احب البلاد الی اللہ مساجدها۔ پسندیدٕ جاے روئے زمینس اندر اللہ تعالیٰ ہس مسجد۔ وابغض البلاد الی اللہ اسواقها۔ رب العالمینس ناپسندیدٕ جاے روئے زمینس اندر، تِم گٔے بازر۔ ییٚمہِ بازرٕکۍ أسۍ از زیٖنت چھِ بنیمٕتۍ۔ مسجد منٛز بِہُن چھُ اَسہِ کٹھِن باسان، بازرس منٛز بِہُن چھُ أکِس انسانس سہل تہٕ آسان باسان۔ مسجد منٛز اژنہٕ برونٛہہ چھِ أسۍ نٮ۪بر نیرنٕچ فکرِ منٛز آسان۔ بازر گٔژھِتھ چھُ انسانس دۄہ واد سرف گژھان، أمِس چھُنہٕ فکرے تران وقت کپٲرۍ گُزریو۔ رۄبس پسندیدٕ جاے مسجد، ناپسندیدٕ جاے اللہ تعالیٰ ہس بازر، ییٚتہِ أسۍ بِہُن چھِ پسند کران۔ اوے چھُ اکھ اردو شٲعر پننٮ۪ن اشعارن منٛز اسہِ سمجھاوان، دپان، موجودٕ زمانس اندر کیٛاہ چھُ مسلمانس تعلق روٗدمُت مسجد سۭتۍ۔ یہِ چھُ پننٮ۪ن اشعارن منٛز فرماوان، دپان، دنیا کی ہمیں فکر ہے، عقبیٰ کا نہیں دھیان، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ آخرتٕچ فکر چھُ اجاگر گژھان مساجدن اندر۔ ییٚلہِ نہٕ أسۍ مسجدن منٛزٕے بیٖٹھۍ، ییٚلہِ نہٕ اَسہِ مسجدن منٛز بِہُن پسندٕے کوٚر، یہِ فکر کپٲرۍ گژھِ اجاگر؟ دنیا کی ہمیں فکر ہے، عقبیٰ کا نہیں دھیان، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ ہے خوف خدا دل میں، نہ غیرت ایمان، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ سٲنۍ حالت، ہم صرف سنا کرتے ہیں مسجد کی اذانیں، ہوتی ہی نہیں ہم سے ادا پانچ نمازیں۔ أکسٕے أکسٕے محلس منٛز چھِ ترٛٮ۪ن مسجدن گژھان آزان، ترٛےٚ مؤذن چھِ آزان دِوان، بیک وقت چھِ ونان، حی علی الصلاۃ، حی علی الفلاح۔ ؤلِو نمازِ کُن، أتھۍ منٛز چھو کامیٲبی۔ أسۍ چھِ کامیٲبی ژھانڈان دُکانس پٮ۪ٹھ بِہِتھ، أسۍ چھِ کامیٲبی ژھانڈان تجارت کرنس اندر، أسۍ چھِ کامیٲبی ژھانڈان باغس اندر گٔژھِتھ، أسۍ چھِ کامیٲبی ژھانڈان زٔمیٖنس پٮ۪ٹھ گٔژھِتھ۔ کامیٲبی چھِ نمازِ اندر۔ حی علی الصلاۃ، حی علی الفلاح۔ ہم صرف سنا کرتے ہیں مسجد کی اذانیں، ہوتی ہی نہیں ہم سے ادا پانچ نمازیں۔ آباد ہے اپنے مکان اور مسجد ویران، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ وٲر گُنڈٕکۍ یِم میٲنۍ بُزرگ، یِم صُبحن مسجدِ آسان فجر نمازِ یتھ سردی اندر، یِم اگر گواہ ٹھہراوہوکھ أسۍ، یِمن تھاوو اللہ تعالیٰ سُنٛد قسم، یِمن ونو رۄب سٕنٛدِس گرس منٛز چھُو بِہِتھ، پوٚز ؤنِو، فجرس کۭتیاہ آسان نمازِ؟ اکھ صف چھا مسجدِ آسان؟ اکھ صف تہِ چھُنہٕ مسجدِ منٛز آسان۔ یِمے گِنے چُنے کٔژ تام بُزرگ، یِمے مؤذن، یِمے امام، یِمے مقتدی، کٔژ تام گِنے چُنے بُزرگ۔ أسۍ چھِنہٕ وۄنۍ مسجدن گژھُن پسندٕے کران۔ آباد ہے اپنے مکان اور مسجد ویران، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ پینلنگ چھنہٕ مسجد ہٕنٛز آبٲدی، میٹنگ چھنہٕ مسجد ہٕنٛز آبٲدی، رٕژ لایٹنگ چھنہٕ مسجد ہٕنٛز آبٲدی۔ مسجد نقش و نگار کرُن، یہِ چھنہٕ مسجد ہٕنٛز آبٲدی۔ مسجد ہٕنٛز حقیقی آبٲدی چھِ نمازیو سۭتۍ۔ ییٚلہِ مسجد کرن آباد کم؟ نمٲزۍ۔ مسجد بنٲو، الحمدللہ، مسجد گژھِ بنٕنۍ، اتھ پٮ۪ٹھ گژھِ نہٕ اعتراض آسُن۔ ییٚتہِ ٲسۍ أکسٕے گرس منٛز ترٛےٚ بارٕنۍ بسان، وۄنۍ چھِ ترٛٮ۪ن ترٛےٚ الگ مکان۔ وۄنۍ چھِ ترٛٮ۪ن ترٛےٚ الگ مکان، اتھ پٮ۪ٹھ چھُنہٕ کٲنٛسے اعتراض۔ یا محلس منٛز مسجد چھِ بنان، سٲری چھِ اعتراض کران۔ کیازِ؟ رۄب سُنٛد گرٕ بننس پٮ۪ٹھ کیٛاہ اعتراض؟ بنن۔ اللہ تعالیٰ سٕنٛدۍ گرٕ گژھن آسٕنۍ جایہِ جایہِ، اتھ پٮ۪ٹھ گژھِ نہٕ کٲنٛسہِ اعتراض آسُن۔ نیٚچی بنوو الگ مکان، زِٹھۍ کٲنٛسہِ أکۍ تہِ بنوو الگ مکان، مٲلۍ کوٚر نہٕ کِہیٖنۍ اعتراض۔ مسجد منٛز بنے زٕ مسجد، محلس منٛز بنے زٕ مسجد، اتھ پٮ۪ٹھ چھُ مول کران اعتراض۔ مسجد بننس پٮ۪ٹھ گژھِ نہٕ کانٛہہ اعتراض آسُن، مگر مسجد بٔنِتھ گژھِ مسجد آباد گژھٕنۍ، اور آباد گژھِ یہِ تیٚلہِ ییٚلہِ اتھ مسجد منٛز تُہۍ پنجگان نماز ادا باجماعت سان کٔرِو۔ نتہٕ بنٲو مسجد، پتہٕ آسہِ مسجد ویران، اللہ تعالیٰ بچٲیِن تمہِ نِش۔ مسجد تھٲیزِہون نمازِ سۭتۍ آباد، دٔپِو انشاءاللہ۔ آباد ہے اپنے مکان اور مسجد ویران، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ مایوس نظر آتے ہیں مسجد کے مینارے، آتا ہی نہیں کوئی مؤذن کے پکارے۔ مایوس نظر آتے ہیں مسجد کے مینارے، آتا ہی نہیں کوئی مؤذن کے پکارے۔ ممبر یہ ہے خاموش تو محراب ہے سنسان، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ ممبر یہ ہے خاموش تو محراب ہے سنسان، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ اسہِ مسلمانن ہٕنٛز حالت۔ دنیا کی خرافات سے مغرور ہوئے ہیں، ہم لوگ تلاوت سے بہت دور ہوئے ہیں۔ موبایلس چھِ أسۍ گھنٹہٕ پتہٕ گھنٹہٕ نظر دِوان، میسیج ما آیہِ، نوٹفکیشن ما آیہِ، واٹس ایپس پٮ۪ٹھ ما کٔر کٲنٛسہِ میسیج۔ أسۍ چھِ گھنٹہٕ پتہٕ گھنٹہٕ، منٹہٕ پتہٕ منٹہٕ موبایلس وٕچھان۔ قرآن کر چھُ کھوٗلمُت لاسٹ لٹہِ؟ لاسٹ ٹایم کر چھُ قرآن کھوٗلمُت؟ فکر چھنہٕ کٲنٛسے۔ اور امہِ خٲطرٕ چھِنہٕ أسۍ مایوس تہِ کِہیٖنۍ، دِل چھُنہٕ پریشان تہِ کِہیٖنۍ، چشمن منٛز چھنہٕ سۄ تڑپ تہِ کِہیٖنۍ۔ یہِ چھِ حالت اسہِ مسلمانن ہٕنٛز۔ دنیا کی خرافات سے مغرور ہوئے ہیں، ہم لوگ تلاوت سے بہت دور ہوئے ہیں۔ گھر گھر نظر آتے ہیں، رکھے پاک یہ قرآن، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ ہونٹوں پہ نہیں اب ہے جہادوں کے ترانے، ہم ناچ میں ڈوبے ہیں، میرے گھر میں ہے گانے۔ ہونٹوں پہ نہیں اب ہے جہادوں کے ترانے، ہم ناچ میں ڈوبے ہیں، میرے گھر میں ہے گانے۔ شیطان کے پابند ہوئے آج مسلمان، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ احب البلاد الی اللہ مساجدها۔ یہِ چھِ مسجد ہٕنٛز اہمیت۔ اللہ تعالیٰ ہس چھِ ساروی کھۄتہٕ زیادٕ پسندیدٕ جاے روئے زمینس اندر کیٛاہ؟ مسجد۔ رۄبس چھِ ٹٲٹھ جاے۔ یُس وۄنۍ مسجد منٛز بیٚہہِ، سُہ آسہِ قۄدرتی طور اللہ تعالیٰ ہس، آسٮ۪س نا ٹوٹھ؟ یُس مسجد منٛز بِہُن پسند کرِ، سُہ آسہِ اللہ تعالیٰ ہس ٹوٹھ۔ توے فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، نبی رحمتو کوٚر بیان، سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ فرمو، قیامت کہِ دۄہ آسن ستھ افراد تِم، ییٚمہِ دۄہ نہٕ کانٛہہ کرِ سایہِ، رۄب کرنایہِ یِمن ستن افرادن عرشُک سایہِ۔ مٔنٛگِو رۄبس، اللہ تعالیٰ تھٲیِن اسہِ تہِ یِمنٕے اندر۔ قیامت کہِ دۄہ ییٚلہِ نہٕ کٲنٛسہِ ہُنٛد سایہِ آسہِ، اللہ تعالیٰ کرنایہِ یِمن ستن افرادن پننہِ عرشُک سایہِ۔ یِمو ستو افرادو منٛز فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، اکھ آسہِ عٲدِل امام، عدل کرن وول حکمران، بیٚیہِ فرموکھ سُہ جوان ییٚمۍ نشو نما آسہِ لٔبمٕژ اللہ تعالیٰ سٕنٛز عبادت کران کران۔ یُس بالغ آسہِ گوٚمُت رۄب سٕنٛز عبادت کران کران۔ سٲنۍ بچہِ کتہِ گژھن آز بالغ؟ بالی وُڈس منٛز۔ سٲنۍ بچہِ چھِ گژھان بالغ فلمہٕ وٕچھان وٕچھان۔ سٲنۍ بچہِ چھِ گژھان بالغ آز موبایل وٕچھان وٕچھان۔ ییٚمۍ نشو نما آسہِ لٔبمٕژ، یُس بالغ آسہِ گوٚمُت رۄب سٕنٛز عبادت کران کران۔ أسۍ کۭژاہ اللہ تعالیٰ سٕنٛز عبادت کران؟ یہِ تہِ آسہِ یِمو ستو اشخاصو منٛز اکھ۔ بیٛاکھ فرمو نبی رحمتن صلی اللہ علیہ وسلمن، ورجل قلبہ معلق فی المساجد۔ یِمو ستو منٛز آسہِ ترٛیٚیِم شخص سُہ، ییٚمِس دِل آسہِ اٹکِتھ آسان مسجد سۭتۍ۔ ییٚمِس دِل آسہِ 24 پٔر آسان کتہِ؟ مسجد منٛزٕے۔ یہِ آسہِ گرٕ واتان، أمِس آسہِ مسجد گژھنٕچ آسان فِکر۔ یہِ آسہِ بازر واتان، دفتر واتان، أمِس آسہِ مسجد منٛز واتنٕچ آسان فِکر لاحق۔ أمِس آسہِ 24 پٔہر دِل آسان مسجد منٛزٕے۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، یہِ آسہِ نہٕ دُنیہُک کانٛہہ خۄجہِ، یہِ آسہِ نہٕ دُنیہُک کانٛہہ دینار و درہم تھاون وول، یہِ آسہِ نہٕ دُنیہُک کانٛہہ امیر تریٖن انسان۔ ممکن چھُ یہِ آسہِ غریٖب، ممکن چھُ أمِس آسہِ پلو پرٛون، ممکن چھُ أمِس آسہِ ٹوٗپۍ ژھیٚنمٕژ، مگر أمِس آسہِ دِل اٹکِتھ مسجدِ سۭتۍ۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، یہِ شخص آسہِ قیامت کہِ دۄہ عرشِ مجید کِس سایس تل۔ اللہ تعالیٰ تھٲوِن اسہِ تہِ امہِ کِس سایس تل۔ رۄب دِیِن اسہِ تہِ یہِ سایہِ۔ ییٚمِس دِل آسہِ اٹکِتھ کتھ سۭتۍ؟ مسجد سۭتۍ۔ یہِ چھِ مسجد ہٕنٛز امپورٹنس، یہِ چھِ مسجد ہٕنٛز اہمیت۔ یُتُے یوت نہٕ کینٛہہ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، بشر المشائین فی الظلم الی المساجد بالنور التام یوم القیامہ۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمو ییٚلہِ قیامت بپا گژھِ، قیامت ییٚلہِ بپا گژھِ، اکھ انسان یژھِ بہٕ گوٚژھُس گاشن پکُن، اکھ انسان یژھِ بہٕ گوٚژھُس روشنی منٛز پکُن۔ روشنی منٛز تہٕ گاشس منٛز پکہِ سُے یُس انہِ گٹہِ آسہِ دُنیاہس منٛز مسجد درٛامُت، ییٚمۍ نہٕ دُنیہٕکہِ انہِ گٹِچ پرواہ آسہِ کوٚرمُت۔ عشاء وِزِ، فجرٕ وِزِ آسہِ نہٕ أمۍ انہِ گٹیُک پرواہ کوٚرمُت کینٛہہ، یہِ آسہِ درٛامُت مسجد۔ یہِ انہِ گٹہِ دُنیاہس منٛز مسجد نیرُن، یہِ بنہِ قیامت کہِ دۄہ اسٕنٛدِ خٲطرٕ نوٗرُک بٲعث، روشنی ہُنٛد بٲعث۔ یہِ چھِ مسجد امپورٹنس، یہِ چھِ مسجد ہٕنٛز اہمیت۔ أسۍ گٔے کرکٹ بٕزۍ، 4-4 گھنٹہٕ راوراوو أسۍ نِلندرُسس منٛز، ہایر سیکنڈری منٛز۔ تَلہٕ حظ 2 گھنٹہٕ بِہِو مسجد منٛز، جڑ کوٗتاہ چھُ یِوان؟ اڑٮ۪ن چھُ تیوٗت جیڑٕ یِوان، تِم ژَٹن پَلو۔ تِم أسۍ کر نیرو مسجد منٛز نٮ۪بر؟ رمضان چھُ یِنہٕ وول، اللہ تعالیٰ واتنٲیِن أسۍ رمضانس۔ پتہٕ دِیِن رۄب روزٕ تھاونُک توفیق، پتہٕ دِیِن رۄب قیام اللیل کرنُک توفیق، تراویح وغیرہ، شب بیدٲری، اللہ تعالیٰ دِیِن پتہٕ امیُک توفیق۔ یہِ رمضان چھُنہ واتان، محلن منٛز چھِ کتھٕ لگان اورٕ یورٕ، پانہٕ ؤنۍ أکِس بیٚیِس فونس پٮ۪ٹھ، "وَن سا کوٗتاہ وقت دِوان یہِ؟" دَپان چھُ، "سون چھُ دِوان 50 مِنٹ۔" دَپان چھُ، "تیٚلہِ ترٛوو سٲنۍ تُہُنٛد تہِ پتھٕے، سُہ چھُ 40 دِوان۔ پگہٕے پٮ۪ٹھ یِمَے بہٕ تہِ اوٗرۍ۔" أسۍ چھِنہٕ مسجد منٛز بِہُن پسنٛد کران، اَسہِ چھُ جیڑٕ یِوان مسجد منٛز بیٚہنہٕ سۭتۍ۔ أسۍ چھِ اژنہٕ برونٛہہ گۄڈٕ نیرنٕچ تیٲری کران۔ أسۍ چھِ مسجد اژان جمعہ دۄہ، گۄڈٕ وٕچھان گرِ کٔژ مِنٹ روٗدۍ، 10 مِنٹ ییٚلہِ روزن، ادٕ اژو أسۍ کیٛاہ بوزنہِ؟ واز بوزنہِ۔ پتہٕ یِمن پرٛژھو، "تُہۍ کیٛازِ نہٕ اژان برونٛہہ؟" دپان، "یہِ کیٛاہ چھُ پران اتہِ؟ ہے، یہِ کیٛاہ ونہِ؟" عبداللہ ابن مبارک، عظیم محدث رحمت اللہ، یہِ اوس شُرٮ۪ن ہٕنٛدٮ۪ن مجلسن منٛز گژھان واز بوزنہِ، یوٗت عظیم محدث، أمِس پٮ۪ٹھ چھُنہٕ جرح کوٚرمُت کٲنٛسے۔ تقریباً چھُنہٕ عبداللہ ابن مبارکس پٮ۪ٹھ جرح کوٚرمُت کٲنٛسے۔ ییٚلہِ علماء چھِنہ أمۍ سُنٛد تعارُف دِوان، عبداللہ ابن مبارک سُنٛد، بعضو چھُ أمۍ سٕنٛدِس تعارُفس منٛز یُتُے لیوٚکھمُت، یہِ چھُ عبداللہ ابن مبارک، یی چھُ أمۍ سُنٛد تعارُف، یِہوٚے چھِ أمۍ سٕنٛز انٹروڈکشن۔ یعنی مزید چھَنہٕ اَتہِ وننٕچ ضروٗرت۔ عبداللہ ابن مبارک گوٚو عبداللہ ابن مبارک رحمت اللہ، یوٗت عظیم محدث، یہِ گوٚو شُرٮ۪ن ہٕنٛدٮ۪ن مجلسن منٛز گژھان واز بوزنہِ۔ پتہٕ ٲسۍ أمِس پنٕنۍ شاگرد پرژھان، "نہ حظ، یِم چھِ بچہِ، یِہُنٛد واز بوزنہِ چھِو تُہۍ گژھان؟" عبداللہ ابن مبارک اوسُکھ دپان، "ممکن چھُ یِہنٛدِ دہنہٕ نیرِ کانٛہہ کتھ یۄس نہٕ مےٚ پتہ آسہِ کینٛہہ، سۄ بنہِ میانہِ نجاتُک بٲعث۔" أسۍ چھِ گۄڈٕ وٕچھان مسجد منٛز کُس چھُ واز پران، اگر یہِ میانہِ منہٕ مُطابق واز پرِ تہٕ تیٚلہِ بوزٕ بہٕ، اگر یہِ میانہِ منہٕ مُطابق واز پرِ نہٕ کینٛہہ، ہرگز چھُنہٕ یہِ گژھان۔ ژٕ گژھ امہِ نیتہٕ کہِ ممکن چھُ أمۍ سٕنٛدِ دہنہٕ نیرِ کانٛہہ تِژھ کتھ یۄس چانہِ تہِ نجاتُک بٲعث بنہِ تہٕ اسٕنٛدِ نجاتُک تہِ بٲعث بنہِ۔ أسۍ چھِ گۄڈے ذہن تھاوان بنٲیِتھ، اتہِ کُس چھُ۔ اگر پھلٲنۍ اوس، تیٚلہِ یِمے بہٕ، اگر پھلٲنۍ اوس نہٕ کینٛہہ، بہٕ یِمے نہٕ کینٛہہ۔ تھاوان چھُ یہِ گرِ وقت، 10 مِنٹ ییٚلہِ روزن تہٕ چھُ اژان یہِ اللہ تعالیٰ ہس مِنت تھاونہِ تہٕ چھُ پران جمعہ۔ یہِ چھا جمعہ؟ یہِ چھُ اللہ تعالیٰ ہس مذاق کران۔ وما قدروا الله حق قدره۔ رۄبس یۄس قدر شوٗبہِ ہے، یِم لُکھ چھِنہٕ اللہ تعالیٰ ہس سۄ قدر کران۔ یِم چھِ یژھان اللہ تعالیٰ ہس دھوکہٕ دیُن، اللہ تعالیٰ سٕنٛدِس رسول علیہ السلامس دھوکہٕ دیُن۔ یہِ دھوکہٕ چھُ یِمن الٹہٕ لگان پانس۔ رۄبس ہیٚکن نہٕ یِم دھوکہٕ دِتھ۔ رۄبس کُس ہیٚکہِ فریب دِتھ؟ ومكروا ومكر الله والله خير الماكرين۔ اللہ تعالیٰ ہس کُس دی دھوکہٕ؟ یِم چھِ اللہ تعالیٰ ہس یژھان دھوکہٕ دیُن۔ انہِ گٹہِ مسجد نیرُن، صبحس تہٕ شامس مسجد نیرُن، یہِ بنہِ قیامت کہِ دۄہ روشنی ہُنٛد سبب، نوٗرُک سبب۔ اسہِ منٛز کُس چھُ متمنی، کٔمِس چھُ یہِ اشتیاق، کٔمِس چھُ یہِ شوق، مےٚ گوٚژھ اللہ تعالیٰ قیامت کہِ دۄہ گاشہِ پکناوُن، اللہ تعالیٰ گوٚژھ مےٚ قیامت کہِ دۄہ روشنی اندر پکناوُن۔ اسہِ گوٚژھ یہِ سارنٕے یہِ شوق تہٕ تڑپ آسٕنۍ۔ مسجد ہٕنٛز اہمیت فرمو نبی رحمتن صلی اللہ علیہ وسلم۔ فرمووُکھ، یتھ مسجد منٛز بِہُن، صرف بِہُن، تلاوت نہٕ کرٕنۍ، ذکر و اذکار نہٕ کرُن، نوافل نہٕ پرٕنۍ کینٛہہ، صرف بِہُن مسجد منٛز۔ لبہِ سۭتۍ بِہُن یا مسجد منٛز بِہُن، خاموشی سان۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، متفق علیہ حدیث، صحیح البخاریس اندر تہِ، صحیح مسلمس اندر۔ نبی علیہ الصلوۃ والسلام فرماوان، ییٚلہِ اکھ شخص چھُ نماز پٔرِتھ مسجد منٛز بیٚہوان بیٚیِس نمازِ انتظارس، تۄہہِ پوٚروٕ وُنۍ مغرب، وۄنۍ چھُو تُہۍ انتظارس کتھ نماز؟ عشاء نماز۔ تۄہہِ پوٚروٕ شام، خۄفتنس چھُو انتظارس ییٚتی مسجد منٛز بِہِتھ۔ یہِ اوس پرٛانٮ۪ن عادت، تِم ٲسۍ شام پٔرِتھ کتٮ۪ن بیٚہوان؟ مسجد منٛزٕے۔ اسہِ بدلوو یہِ عادت، جنریشن گیپ۔ یہِ چھِ جنریشن گیپ، اسہِ بدلیو یہِ عادت۔ أسۍ چھِ شام پٔرِتھ دُکانن پٮ۪ٹھ بیٚہوان اور پتہٕ کرو أسۍ دُنیہٕکۍ تمام مسٲیل أتی ڈسکس، پتہٕ ونو حل تہِ کیٛاہ چھُ۔ یعنی أسۍ چھِ ییٖتۍ انٹیلیجنٹ بنیمٕتۍ، تمام ورلڈٕکۍ مسٲیل کرو أسۍ أتی حل۔ عراقس منٛز کیٛاہ گوٚو؟ اکھ چھُ تبصُر کران، بیٛاکھ چھُ حل دِوان۔ سعودی عربس منٛز کیٛاہ گوٚو، اتیُک بادشاہ کوٚت ووت آز؟ اکھ چھُ تبصرٕ کران، بیٛاکھ چھُ حل پیش کران۔ یعنی زن چھُ سورُے دُنیا سٲنسٕے مشورس پراران آسان، یِم کر دِین مشورٕ تہٕ تی کرو۔ پرٛٲنۍ ٲسۍ مسجد منٛز بیٚہوان، اکھ نماز پٔرِتھ، تمہِ پتہٕ ٲسۍ بیٚیِس نمازِ آسان انتظارس۔ أسۍ چھِ مسجد منٛز نیٖرِتھ، گۄڈٕ چھِنہٕ یہِ جوان وۄنۍ نماز زیادٕ پرنٕے، وۄنۍ یِمن اللہ تعالیٰ ہن توفیق چھُ دیُتمُت، تِم چھِ نماز پران، نیران نٮ۪بر، پتہٕ کتٮ۪ن بیٚہوان؟ سڑکن پٮ۪ٹھ۔ رسول کریم فرمو صلی اللہ علیہ وسلم، "ایاکم والجلوس بالطرقات"، بہٕ چھُسو تۄہہِ منع کران، سڑکہِ پٮ۪ٹھ ٲسۍزیو نہٕ بیٚہوان۔ أسۍ کتٮ۪ن زیادٕ بیٚہوان؟ تُہۍ نہ چھِو کتھٕے کران، أسۍ کتہِ بیٚہوان زیادٕ؟ سڑکن پٮ۪ٹھ، بازرن منٛز، مٲدانن منٛز۔ ییٚتہِ اوس ویجبیارِ چلان اوترٕ کرکٹ، تمام ویجبیور اوس پاگل گوٚمُت، سٲری ٲسۍ أتی آسان۔ 4-4 گھنٹہٕ، 5-5 گھنٹہٕ، نہ چھُ زینُن کینٛہہ۔ زینُن چھا کینٛہہ؟ اتھ منٛز چھا دُنیٲوی فٲیدٕ اَسہِ؟ اُخروی فٲیدٕ؟ لغو چھِ أتھۍ ونان۔ قرآنن ووٚن، "قد افلح المؤمنون الذین هم فی صلاتهم خاشعون والذین هم عن اللغو معرضون"۔ کامیاب گٔے مومن، تِم چھِ پننٮ۪ن نمازن کران حفاظت، تِم چھِنہٕ پنُن وقت ضایع کران کینٛہہ، لغویاتن منٛز چھِنہٕ تِم پنُن وقت ضایع کران کینٛہہ۔ لغو گٔے یِہے کٲم، یتھ منٛز نہٕ مےٚ دُنیٲوی فٲیدٕ نہ اُخروی فٲیدٕ، ادٕ بہٕ چھُس پانہ ماران ہنٛگہٕ منٛگہٕ۔ أڑۍ ٲسۍ پلو ژٹان۔ لغو، نہ چھُے ژےٚ دُنیٲوی فٲیدٕ اتھ منٛز، نہ چھُے ژےٚ اُخروی فٲیدٕ۔ ہاں، فزیکل فٹنس برقرار تھاونہٕ خٲطرٕ ہیٚکہِ انسان گیم گِنٛدِتھ۔ کُنہِ ساتہٕ گوٚو ٹھیٖک، مگر اکھ نفر چھُ یُتُے کٲم کران، أمِس چھِنہٕ امہِ کامہِ ورٲے کٕہٕنۍ کٲم۔ یہِ چھِ دربٕدٔری۔ اتھ چھُ حساب اتھ وقتس۔ وقت چھُ اللہ تعالیٰ سٕنٛدیو تلوارو منٛز اکھ تلوار۔ Time is money. وقت چھُ پونٛسہٕ، وقت چھُ قۭمتی۔ اتھ چھِ قدر کرٕنۍ اتھ وقتس۔ وقتس متعلق کرِ اللہ تعالیٰ سوال۔ بہرحال، مےٚ چھُ عرض کرُن تُہنٛدِس خدمتس منٛز زِ مسجد منٛز بِہُن، یہِ چھُنہٕ اَسہِ برداشی۔ 2 گھنٹہٕ، 4 گھنٹہٕ، 5 گھنٹہٕ بیٚہمو أسۍ بازرس منٛز، غم چھُنہٕ کٲنٛسے۔ مسجد منٛز بِہُن، اکہِ نمازِ پٮ۪ٹھ بیٚیِس نمازِ انتظارس، یہِ چھُ فرشتن ہٕنٛدِ دُہُک حصوٗل۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ اکھ شخص چھُ مسجد منٛز بیٚہوان، رۄبہٕ سٕنٛدۍ فرشتہٕ چھِ أمۍ سٕنٛدِ خٲطرٕ دعا کران، تدعو له الملائکہ۔ فرشتہٕ کیٛاہ دعا چھِ کران؟ اللہم اغفر له، اللہم ارحمہ۔ اے عرش والے، یہِ شخص بیوٗٹھٕے مسجد منٛز، أسۍ چھِ دعا کران، فرشتہٕ چھِ دعا کران، أسۍ نہٕ کینٛہہ، أسۍ گٔے کمزور، أسۍ کیٛاہ دعا کرو کٲنٛسہِ ہٕنٛدِس حقس منٛز؟ یُس شخص مسجد منٛز چھُ بیٚہوان، فرشتہٕ چھِ أمۍ سٕنٛدِ خٲطرٕ دعا کران، اللہم اغفر له، رۄبا، أمِس بیٚہنہٕ وٲلِس کر مغفرت، أمِس کر گۄناہ معاف۔ اللہم ارحمہ، اے عرش والے، اکھ کر أمِس مغفرت، بیٚیہِ کر أمِس پٮ۪ٹھ پنُن رحم۔ اللہ تعالیٰ کٔرِنۍ یتھ مجلس پٮ۪ٹھ تہِ پنُن رحم۔ یہِ چھِ مسجد ہٕنٛز امپورٹنس، یہِ چھِ مسجد ہٕنٛز اہمیت۔ چونکہ وقت گوٚو، مسجد ہٕنٛز اہمیت ہٮ۪کہٕ ہا بہٕ مزید تہِ امہِ نِش ؤنِتھ۔ کم از کم ونہٕ ہا بہٕ 16، 17 نقطہٕ وُنہِ تہِ مسجد ہٕنٛدِ اہمیت حوالہٕ۔ اتھ گژھِ آسُن طویل وقت۔ بیٚیہِ برادر فضیلت الاخ الاستاذ مشتاق احمد السلفی حفظہ اللہن کوٚر بہترین وضاحت اتھ۔ مزید چھُنہٕ مےٚ باسان أسۍ کیٛاہ دِمو پننہِ کتھِ منٛز تول۔ مبارک بٲدی یتھ سٲرسٕے بستی۔ الحمدللہ، ییٚتہِ چھُ ماے محبت، اخوت، برادری یتھ بستی اندر۔ اللہ تعالیٰ پوشنٲونو یہِ ماے محبت۔ ییٚتہِ چھِ سیوٚد سادٕ لوٗکھ بسان، اللہ تعالیٰ کٔرِن تِمن مزید ہُرٮ۪ر اتھ سادگی۔ البزازۃ من الایمان، یِم دٔپِو، أمۍ دِژ اَسہِ پام، یِم چھِ سیوٚد سادٕ۔ البزازۃ من الایمان، سادگی چھِ ایمانُک حصہٕ۔ مسلمان چھُ کیٛاہ آسان؟ مسلمان چھُنہٕ وڑٕ ہول آسان، مومن چھُنہٕ وڑٕ ہول آسان کینٛہہ، مومن چھُ سادٕ آسان۔ اللہ تعالیٰ پوشنٲیِن اَسہِ یہِ سادگی۔ اللہ تعالیٰ تھٲینو تۄہہِ یہِ ماے محبت، اخوت، برادری، بھائی چار، اللہ تعالیٰ تھٲینو یہِ قٲیِم تہٕ دٲیِم۔ اللہ تعالیٰ پوشنٲینو یہِ برادری، اللہ تعالیٰ کٔرنو حفاظت اتھ برادری۔ واریاہ زیادٕ خۄش گوس بہٕ یتھ بستی اندر یِتھ۔ ییٚتہِ چھِ اکھ رٕژ مسجد شریف تعمیٖر گٔمٕژ، مسجد التوابین کہِ ناوٕ۔ اللہ تعالیٰ ہس منٛگو کہِ اللہ تعالیٰ دِیِن تِمن سارنٕے یہِ مسجد تعمیٖر کرنس اندر یِمو قدم، سخن، درہم تعاون دیُت، اللہ تعالیٰ کٔرِن تِمن دیٖن و دُنیا آباد۔ محترم مشتاق احمد السلفی صٲبن ترٲو میانٮ۪ن پھیکٮ۪ن پٮ۪ٹھ اکھ بٔڑ ذمہٕ دٲری۔ 50,000 رۄپیہِ گژھن جمع گژھٕنۍ تہٕ أسۍ کرو اعلان۔ روٗد سوال اثر۔ کتھ ونٕنۍ چھِ میٲنۍ کٲم، اثر تراوُن چھِ اللہ تعالیٰ سٕنٛز کٲم۔ أسۍ ہٮ۪کو تۄہہِ ہلم دٲرِتھ زیادٕ سے زیادٕ، مسجد چھِ انوٲٹرٕچ ضروٗرت۔ ییٚتہِ چھِ اَسہِ پرٛٮ۪تھ کٲنٛسہِ نفرس 10 10، 20 20 ساسن ہُنٛد موبایل۔ مےٚ تہِ چھُ 20، 25 ساسن ہُنٛد موبایل پانس اتھس کٮ۪تھ۔ انوٲٹرس چھُ مسجد یِوان رۄپیس 20 ساسن زیادٕ سے زیادٕ، تی چھا یِوان؟ اکوے نفر تہِ ہیٚکہِ یہِ دِتھ۔ اکوے نفر تہِ ونہِ، نہ حظ، یہِ کُس مسلہٕ چھُ، والدینن ہٕنٛدِ خٲطرٕ دِمہٕ بہٕ، کانٛہہ ونہِ اولادن ہٕنٛدِ خٲطرٕ دِمہٕ بہٕ۔ اولادن ہُنٛد چھُنہ حق آسان مٲلِس ماجہِ۔ کانٛہہ دَپہِ، بہٕ دِمہٕ پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ۔ کانٛہہ دَپہِ، بہٕ دِمہٕ اللہ تعالیٰ سٕنٛز خوشنوٗدی حٲصِل کرنہٕ خٲطرٕ، مےٚ گوٚژھ اللہ تعالیٰ خۄش گژھُن، مےٚ گوٚژھ رۄب رٲضۍ گژھُن۔ رۄپیس 20,000 چھُنہٕ تیُتھ بوٚڑ مسلہٕ کانٛہہ کہِ أسۍ دارو اَمہِ خٲطرٕ حلم پانٛژن دَہن۔ وۄنۍ گوٚو، ییٚلہِ نہٕ جمع گژھن یِتھ پٲٹھۍ، تیٚلہِ چھُ حلمٕے دارُن۔ فی الحال دارو أسۍ حلمٕے۔ فی الحال وٕچھو أسۍ انوٲٹر خٲطرٕ وۄتھن زٕ پانٛژھ نفر تھوٚد، تِم دِیَن کم از کم 2 2، 3 3 ساس، 1 1 ساس تہِ اگر أسۍ دِمو، تہٕ ییٚتہِ چھِ تیٖتۍ نفر، انشاءاللہ انوٲٹر تہِ گژھِ کم از کم مکمل بفضل اللہ۔ فی الحال گٔے 1000 سۭتۍ اَسہِ شروٗعات، 50 منٛز روٗدۍ وۄنۍ 51 باقٕے۔ سلفی صٲبن ترٛٲو بٔڑ ذِمہٕ دٲری، وۄنۍ گوٚژھ یہِ گژھُن پوٗرٕ۔ تہٕ چوٗنٛکہِ ہمیشہِ چھُ اللہ تعالیٰ سُنٛد چھُ یہِ احسان تہٕ فضل، تہٕ یہِ چھُ محبت تُہنٛدٮ۪ن دِلن اندر اللہ تعالیٰ ہن ترٛوومُت۔ محترم چھِ دِوان پننہِ طرفہٕ 5000 تہٕ فی الحال وٲتۍ 51 یِہنٛدی پانٛژھ۔ اَتہِ روٗد وۄنۍ فی الحال 44، 44 نفر آسو أسۍ کم از کم مسجد منٛز، یِم أسۍ 1000 1000، 2 2000 دِمو، تہٕ انشاءاللہ یہِ رقم گژھِ مکمل۔ تہٕ کلہٕ بۄن کُن ژھٕننہٕ ورٲیی ؤنِو تُہۍ پانے 500,000 جلدی جلدی منٛز، تَمہِ پتہٕ کرو انشاءاللہ نماز ادا۔ وۄنۍ چھِ یِم 50,000 کرٕنۍ انشاءاللہ، وۄنۍ رُکو۔ محترم تہٕ میٲنۍ گرامی قدر چھِ 1000 رۄپیہِ دِوان۔ اللہ تعالیٰ کٔرنکھ دیٖن و دُنیا آباد تہٕ پنٕنۍ حفاظت کٔرنکھ، پنٕنۍ رٲچھ کٔرنکھ۔ والدینن ہٕنٛدِ خٲطرٕ تہِ چھِنہ کٲنٛسہِ وندٕ یِوان 1000، 10,000، 15,000، 20,000 دِنس۔ بہرحال، یا بچن ہٕنٛدِ خٲطرٕ، یا پننہِ خٲطرٕ، یا رۄب سٕنٛز خوشنوٗدی حٲصِل کرنہٕ خٲطرٕ۔ فی الحال ووٚن أکۍ صاحبن اَسہِ 1000، یپٲرۍ ووٚن بیٚیہِ بٲے میٲنۍ ہُمہِ سایڈٕ شاید ہٲوِم 2000۔ 2000۔ الحمدللہ، فی الحال آیہِ بیٚیہِ 2000، تہٕ مزید تہِ گژھن کینٛہہ کھڑا، یِمن پٮ۪ٹھ نظر چھِ۔ مےٚ چھِ پتہ، ییٚتہِ چھِ لۄکٕٹۍ لۄکٕٹۍ جوان، تہٕ یِم چھِ مٔزوٗری کران۔ اگر یِم 500 تہِ دِین تہٕ سُہ تہِ نِبہِ۔ اللہ تعالیٰ کٔرنو نرِ مٔزوٗرن تۄہہِ پنٕنۍ یٲری۔ الشیطان یعدکم الفقر، شیطان چھُ غُربتُک خوف دِوان۔ اگر یہِ 1000 دیُتُکھ، بس مۄکلیو وۄنۍ یِہوٚے۔ مگر رحمان چھُ دپان، ژٕ دِ 1000، کُس مسلہٕ، بہٕ سوزے مزید ژےٚ، بہٕ کرے مزید ژےٚ یٲری۔ اور اللہ تعالیٰ سُنٛد قسم چھُ یہِ حقیٖقت، مےٚ چھُ واریاہ لٹہِ یہِ تجربس منٛز آمُت۔ بیٚیہِ محترم میٲنۍ دِوان بیٚیہِ 2000، الحمدللہ۔ تہٕ یپٲرۍ بیٛاکھ میون محترم دِوان 1500 رۄپیہِ۔ یِم ونن ناو تہِ سۭتۍ سۭتۍ۔ حمید صٲب چھِ 1000 دِوان، یپٲرۍ دِتۍ أمۍ بچن اَسہِ بیٚیہِ 500 رۄپیہِ۔ تہٕ بیٚیہِ وۄنۍ کٔرِو مۄختصر، کٔرِو یِم 50,000، 1000 دِیَن سٲری وۄنۍ انشاءاللہ جلدی جلدی منٛز۔ شبیر صٲب تہِ دی 1000 یپٲرۍ انشاءاللہ، رۄب کٔرِن قبوٗل یِہنٛدِ طرفہٕ۔ ہپٲرۍ چھِ میٲنۍ محترم پٔتۍ کِنۍ ہاوان اِشارٕ، کٔژ ساس؟ 1000 تُہُنٛد تہِ، 1000 تُہُنٛد تہِ۔ 2000 یپٲرۍ ونان میٲنۍ محترم۔ پنُن چھُو کلے تُہۍ بۄن کُن ژھٲنِتھ فی الحال نہ۔ الحمدللہ۔ اگر نہٕ زیادٕ آسہِ، تیٚلہِ کم از کم 500 رۄپیہِ۔ یہِ چھُنہٕ بوٚڑ کانٛہہ مسلہٕ۔ ییٚمہِ رٮ۪تہٕ أسۍ کرو مشورٕ، ییٚمہِ رٮ۪تہٕ کھٮ۪مو نہٕ ماز اَکہِ دۄہ کِہیٖنۍ۔ ٹھیٖک چھا؟ ییٚمہِ رٮ۪تُک ماز کِلوٗ دِمو أسۍ مسجدِ۔ تِم گٔے 600 رۄپیہِ کم از کم۔ مۄختصر کٔرِو یِم 50,000 جلد انشاءاللہ۔ اللہ تعالیٰ کٔرنو سارنٕے پنٕنۍ حفاظت۔ بیٚیہِ 1000 رۄپیہِ دیُت أکۍ میٲنۍ نصیٖر صٲب دِوان اَسہِ 3000 رۄپیہِ۔ اللہ تعالیٰ کٔرنکھ قبوٗل، باقین سان۔ اللہ تعالیٰ کٔرِن حفاظت یِمن سارنٕے۔ تہٕ مزید تہِ گژھن کھڑا۔ عبدالرشید صٲب دِوان 2000، قبوٗل کٔرنکھ اللہ تعالیٰ۔ ماجہِ ہمشیر یِم گرن اندر چھِ، یِمن نِش چھُ نقد نٲمی کمٕے پہم آسان، یِمن نِش چھُ ہُہ وزنی آسان زیادٕ پہم سۄن، یِم ہیٚکن وٲج دِتھ، دوٗر دِتھ۔ یِہنٛدِ طرفہٕ ما خرچایہِ، یِم خرچاوَن پنُن مال پانہٕ، یِم سونٛچن پننہِ آخرتُک پانہٕ۔ یپٲرۍ میون بوے 500 رۄپیہِ دِوان، اللہ تعالیٰ کٔرنکھ پنٕنۍ حفاظت تہٕ رۄب کٔرنکھ قبوٗل۔ تُہنٛدٮ۪ن بیمارن کٔرِن اللہ تعالیٰ شفا، اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن بیمارن شفا، اللہ تعالیٰ کٔرِن سانٮ۪ن یِم اَسہِ جسمٲنی بیمار چھِ تِمن شفا، یِم روحٲنی بیمار، أسۍ تہِ چھِ روحٲنی بیمارن اندر، اللہ تعالیٰ کٔرِن سانٮ۪ن روحن شفا، رۄب کٔرِن اَسہِ ہدایت۔ اللہ تعالیٰ تھٲیِن تُہنٛدٮ۪ن اولادن سلامت، اللہ تعالیٰ تھٲیِن یہِ جماعت سلامت۔ کُنہِ ساتہٕ چھےٚ لۄکٹٕے جماعت یِوان، کتھ تہِ بوٗزِو، کتھ بوٗزِو، کتھ بوٗزِو۔ رقم تہِ دِیِو تُہۍ، شیراز صٲب دِوان 3000، قبوٗل کٔرنکھ اللہ تعالیٰ، کتھ تہِ بوٗزِو۔ الحمدللہ، رئیس صٲب 1000۔ کُنہِ ساتہٕ چھِ لۄکٹٕے جماعت یِوان غٲلب بجہِ جمٲژ پٮ۪ٹھ، اور یہِ تجرُبہٕ تہِ چھُ مےٚ گوٚمُت۔ أسۍ ٲسۍ اَکہِ دۄہ أکِس مجلِس منٛز کم افراد، دوٚپُکھ، "مسجد کِتھ پٲٹھۍ گژھِ تعمیٖر؟" واللہ چھُس بہٕ گواہ، چشمہٕ دیٖد گواہ تَتھ تَمہِ مجلِس ہُنٛد۔ کہِ تِموٕے کٔژو تام افرادوٕے ہیٚژ مسجد تعمیٖر کرنٕچ ذمہ دٲری۔ اللہ تعالیٰ چھُ کُنہِ ساتہٕ لۄکچے جمٲژ ہٮ۪وان مزید کٲم۔ یہِ کہِ مےٚ چھِ انشاءاللہ اُمید کہِ یوٚتام بہٕ سٹیجس پٮ۪ٹھ چھُس، یِم 50,000 کرٕ بہٕ مختصر۔ انشاءاللہ یِم گژھن بفضل اللہ تعالیٰ۔ بیٚیہِ تہِ چھِ مےٚ کینٛہن باین پٮ۪ٹھ دٔچھِنۍ کھووُر نظر، یِم وُنہِ چھِ سونٛچان 500 گژھن کم پٔرسہٕ منٛز، اللہ تعالیٰ سوزِ انشاءاللہ۔ الشیطان یعدکم الفقر، شیطان چھُ غُربتُک خوف دِوان، مۄکلیو سورُے، ہو یِہوے ساس چھُے پنُن فی الحال۔ مگر رحمان چھُ دپان، ژٕ دِ، بہٕ سوزے مزید، اور یہِ ایمان گژھِ انشاءاللہ آسُن۔ محمد اقبال بٹ مزید بیٚیہِ 3000، اللہ تعالیٰ کٔرنکھ قبوٗل، اللہ تعالیٰ کٔرنکھ قبوٗل۔ اگر ماجن ہمشیرن تام سٲنۍ آواز چھِ واتان، اگر تِم تہِ ہٮ۪تھ یِن یا صبح دِین پننٮ۪ن گرٕ والٮ۪ن ہٕنٛدۍ، پننٮ۪ن اولادن ہٕنٛدۍ، انشاءاللہ تِہنٛدِ طرفہٕ تہِ یی سُہ نذران انشاءاللہ لیکھنہٕ اور سُہ یی اللہ تعالیٰ سٕنٛدِس دربارس منٛز یی سُہ باضٲبطہٕ طور درج کرنہٕ۔ اللہ تعالیٰ کٔرنو حفاظت۔ مزید تہِ کرن بیٚیہِ کینٛہہ جلدی، تھوڑا بہت چھُ وُنہِ پرٕ۔ کِنہٕ 50 گٔے؟ وُنہِ چھا کم؟ مزید کرن بیٚیہِ انشاءاللہ، کانٛہہ 500، کانٛہہ 1000۔ آ، بالکل، منیب صٲب چھِ دِوان بیٚیہِ انشاءاللہ 1000۔ کوٗتاہ چھُ وُنہِ؟ اللہ اکبر۔ وۄنۍ تھٲیِو عزت حظ، یِم 20,000 کٔرِو جلدی۔ 500 چھِ نذیٖر صٲب، بلال صٲب چھِ یپٲرۍ، بلال صٲب 2000، الحمدللہ، الحمدللہ۔ مزید چھِ بیٚیہِ کینٛہہ ضروٗرت، پانٛژھ ٲٹھ فرد گژھن کھڑا، 1000، 2000 تہٕ یِم 18,000، 17، 18,000 چھِ پرٕ تہٕ یِم تہِ گژھن انشاءاللہ اَسہِ جلد از جلد انشاءاللہ حٲصِل۔ اللہ تعالیٰ کٔرنو پنٕنۍ حفاظت، رٲچھ رفاقت تُہنٛدٮ۪ن والدینن، تِہُنٛد سایہ دراز پوشنٲیِن اللہ تعالیٰ یِمن والدین یِم دُنیا درٛٲمٕتۍ، اللہ تعالیٰ کٔرِن تِمن مغفرت۔ شاہد رفیق والد کی دعائے مغفرت کے لیے 1000، صاحب گلزار 1000۔ یِم میٲنۍ بٲے یا میٲنۍ گوٚبٕرۍ والد صٲبنہِ دعایہِ مغفرت خٲطرٕ 1000 رۄپیہِ سوٗز، اللہ تعالیٰ کٔرِن اسُنٛد یہِ نذرانہٕ قبوٗل۔ ییٚلہِ تہِ کانٛہہ لۄکُٹ بچہٕ چھُ یہِ دعا ہٮ۪تھ یِوان کہِ مےٚ چھُ والد صٲب گُزریومُت، انتہٲیی زیادٕ رنج چھُ مےٚ دِلس گژھان۔ اللہ تعالیٰ کٔرِن والدینن سانٮ۪ن مغفرت۔ مول چھُ عظیٖم سایہِ، اتھ سایس ٲسۍزیو قدر کران۔ یہِ چھُ تیُتھ عظیٖم کُل۔ ماشاء اللہ، اللہ تعالیٰ کٔرنو حفاظت۔ میٲنۍ محترم تہِ 500 دِوان، اکھ آیہِ تتہِ پٮ۪ٹھ کیمرا تہِ اوٚنُکھ، بیٚیہِ پنٕنۍ محنت، پنٕنۍ کِراے، بیٚیہِ دِتِکھ 500۔ اللہ تعالیٰ کٔرنکھ قبوٗل۔ یِہنٛدِس عیالس تھٲیِن اللہ تعالیٰ سلامتی اندر، یِہنٛدٮ۪ن اولادن۔ بہٕ اوسُس عرض کران، ییٚلہِ کانٛہہ لۄکُٹ بچہٕ چھُنہ کھڑا گژھان، از تہِ ووٚتھ مےٚ پٲرِم پٲرۍ اکھ تھوٚد، تٔمۍ دوٚپ، مےٚ کٔرۍزیو والد صٲبس دعایہِ مغفرت، مےٚ چھُس والد صٲب گُزریومُت۔ مےٚ چھُ دِل بڑٕ رنج گژھان۔ یِمن بچن کٔرِن اللہ تعالیٰ پننُے سایہِ عطا، پننی رٲچھ رفاقت کٔرنکھ اللہ تعالیٰ، سیٚز وتھ ہٲونکھ اللہ تعالیٰ، صراط مستقیم ہٲونکھ اللہ تعالیٰ۔ یِہنٛدِس والد صٲبس کٔرِن اللہ تعالیٰ مغفرت۔ عبدالحمید علایی صٲب 1000 رۄپیہِ دِوان، مےٚ حظ باسان 50,000 گٔے۔ یوٗنِٹ صدر چھِ اَسہِ دۄنوَے ییٚتی۔ بس تیٚلہِ کیٛاہ چھُ اَسہِ؟ یوٗنِٹ صدر زٕ صٲب چھِنہ اَسہِ، یوٗنِٹ صدر صٲب دۄنوَے ییٚتی۔ یِم اَسہِ یوٗنِٹ صدوٗر چھِ، تَلہٕ حظ، تِم ہاوَن پَنُن رویے سۄخن۔ گُلزار صٲب کَتہِ چھِ؟ الحمدللہ، الحمدللہ۔ بیٚیہِ کُس چھُ اَسہِ بیٛاکھ یوٗنِٹ صدر صٲب؟ یاسر صٲب۔ یاسر صٲبٕے چھُ أتی۔ 5000 حظ؟ چلو، الحمدللہ، مےٚ باسان گٔے 10,000۔ یِم حظ گٔے 50 گٔیا؟ اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن بٮ۪مارن شفا۔ بہرحال، ییٚمِس رۄبن دیُت توفیٖق دِنُک تہٕ اللہ تعالیٰ کٔرِن تٔمِس مزیٖد عطا۔ حقیٖقت چھِ یہِ، واریاہ چھِ لۄکٕٹۍ لۄکٕٹۍ سٲنۍ بٲے یا بٔڑۍ کینٛہہ سٲنۍ بٲے، یِم چندٕ ژھٔٹۍ تہِ چھِ آسان، یِمن نہٕ کِہیٖنۍ چھُ چندس آسان، طمع چھُ آسان۔ اللہ تعالیٰ لیکھوٕ تۄہہِ تٔتھۍ نیتس پٮ۪ٹھ اجر انشاءاللہ۔ تتھ دی اللہ تعالیٰ تۄہہِ أزکہِ پٮ۪ٹھٕے اجر۔ ییٚلہِ اللہ تعالیٰ توفیٖق دیٖوٕ، پتہٕ تھٲیزیو خرچاونُک جذبہٕ تہِ۔ مےٚ چھِ پتہ آز چھِ واریاہن چندٕ ژھٔٹۍ۔ یقیٖن مٲنِو تُہۍ، اللہ تعالیٰ سُنٛد قسم چھُ مےٚ، مےٚ آسہٕ 10 رۄپیہِ، مےٚ آسہٕ 50 رۄپیہِ ٹوٹل چندس۔ وتہِ منٛگہِ أکۍ، مےٚ دِژ تٔمِس 50وٕے۔ اللہ تعالیٰ سُنٛد چھُ مےٚ قسم، اللہ تعالیٰ سُنٛد چھُ مےٚ قسم۔ مُمکِن چھُ یِم منٛگہِ ہن، بہٕ تہِ دِمہٕ ہا یِمن، مگر وۄنۍ دِمہٕ بہٕ تہِ چندٕ 2000 رۄپیہِ۔ ٹھیٖک چھا؟ انشاءاللہ۔ مےٚ اوس نہٕ، اللہ تعالیٰ سُنٛد قسم، پزے ووٚن مےٚ، مےٚ آسہٕ 50 رۄپیہِ ٹوٹل آز دۄہس چندس۔ وتہِ منٛگہِ أکۍ صاحبن کِراے، مےٚ دِژ 50وٕے تٔمسٕے۔ تہٕ بہرحال، اللہ تعالیٰ کرِ مزید برکت، بہٕ تہِ دِمہٕ پننہِ طرفہٕ ییٚتہِ تہِ انشاءاللہ 2000 رۄپیہِ۔ بہٕ کرٕ اکاونٹہٕ پٮ۪ٹھ ٹرانسفر۔ اللہ تعالیٰ تھٲیِن یِمن سلامت۔ دعا کٔرۍزیو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔